بہٕ چھُس رٔوِندر ناتھ بٹ، دِلہِ پٮ۪ٹھٕ۔ بہٕ چھُس 66-67 وُہُر، کٲشُر سورُے زانان، مگر only how to speak in Kashmiri۔ مےٚ کٔرۍ پٔتِم زٕ ترٛےٚ رٮ۪تھ ووت مےٚ کوسُم کلاس جویِن کٔرمٕتِس، یَتھ منٛز أسۍ ہیٚچھان چھِ کٲشُر کِتھ کٔنۍ چھُ لیکھُن in Devanagari script as well as in Roman script۔ حالانکہِ مےٚ چھُ ماسٹر جی شری مہاراج کرشن ریناہَس نِش آلریڈی اِوٕن ناستعلیق سکرپٹ تہِ ہیوٚچھمُت۔ لیکھنہٕ خٲطرٕ چھِ ایکچُؤلی ضوٚرَتھ، یِم زَن نٔے واوٮ۪ل چھِ آمٕتۍ ایڈ کرنہٕ اَتھ منٛز، تِمو سۭتۍ چھُ کٲشُر لیکھنَس منٛز سہوٗلیت گژھان، پَرنَس منٛز تہِ گژھان سہوٗلیت۔ تہٕ یِم زَن یِم کلاس اَسہِ اٮ۪ٹٮ۪نٛڈ کٔرۍ، اَتھ منٛز ہیوٚچھ اَسہِ واریاہ کٲشُر۔ تِم ناو یِم نہٕ اَسہِ پَتہٕے تہِ ٲس واریاہَن چیٖزَن ہٕنٛز۔ بہٕ چھُس ماسٹر جی سٕنٛدِ دوٗراندیشی ہُنٛد قٲیِل، یِم زَن یَژھان چھِ کہِ أسۍ کٲشِرۍ گٔژھۍ سٲری ہیٚچھِنۍ۔ اور تٔمۍ سٕنٛز اِنسپِریشن گٔمٕژ چھِ ییٖژاہ کہِ even people from South are also learning how to write and read Kashmiri in Devanagari as well as in Roman script. Why can't we all?